ہوکس پوکس پیش کرتا ہے۔ شیپ ونڈرلینڈچ نوندلی۔ کینہا دور چھُ اکھ گام۔ گامُک ناو چھُ وارپورہ۔ عباس تہٕ سکینہ چھِ أکسٕے گامس منٛز روزان۔ اکھ صبح۔ عباس، اگر أسی پننِس أنٛدی پٔکی نزدیٖکی سان وٕچھو، کیٛاہ أسی سٲری چھا نہٕ مُختٔلِف شکلو سۭتۍ ٲلِتھ؟ آ، سکینہ، یہِ چھُ پوٚز۔ کیٛاہ تۄہہِ چھا پَے زِ یِمن شکلن کیٛاہ چھُ وَنان؟ آ، تِم سٲری چھِنہٕ۔ کینٛہہ پرواے چھُنہٕ۔ آو، مےٚ چھُ تۄہہِ خٲطرٕ اکھ لۄکُٹ مُہِم جوٗ۔ بہتریٖن۔ عباس، أسی گٔے۔ سکینہ، چلو ییٚتھی وٕچھو۔ سانٮ۪ن شکلن ہٕنٛدِس جادوٗیی دُنیاہس منٛز کٔرِو لۄکٹِس مُہِم جوٗیی ہُنٛد خیر مقدم۔ أسۍ چھِ أسی شکلن ہٕنٛدی عجائب تہٕ تِہنٛز حیرت انگیز خوٗبیات دریافت کرنہٕ خٲطرٕ أکِس رومانوی سفرس پٮ۪ٹھ شروٗع کران۔ تُہۍ چھِوٕ تیار؟ أسۍ گٔیہِ۔ أسۍ چھِ کارنیوال حلقس منٛز۔ دایرٕ چھِ گول آسان تہٕ یِمن چھِ نہٕ کُنہِ کونہٕ۔ تِم چھِ کارنیوالس منٛز پرٛٮ۪تھ جایہِ آسان۔ بِہِتھ سۭتی مِٹھی چھِ دٲیرس منٛز۔ ہیلو پرٛٮ۪تھ کانٛہہ، بہٕ چھُس اکھ دایرٕ۔ مربع قصبس منٛز چھُ خوش آمدید، یتھ چوک سڑکن پٮ۪ٹھ حکمرانی چھِ کران۔ چوکن چھِ جور برابر طرف۔ ہاے تتھے، بہٕ چھُس اکھ مربع۔ بہٕ چھُس عمارت مضبوٗط تہٕ مضبوٗط بناوان۔ رائل ٹرائنگل ماؤنٹین کٔرِو وٕچھو۔ مثلثس چھِ ترٛےٚ پہلو تہٕ چھُ نَیَن تہٕ زرن تام واتنہٕ خٲطرٕ بے تاب۔ ہیلو دوستو، بہٕ چھُس اکھ مثلث۔ مےٚ سۭتۍ گژھان دُنیا کِس پٔٹھمِس حصس تام۔ أکِس مستطیل ساحلس پٮ۪ٹھ آرام کرنُک تہٕ مزٕ کرنُک وقت۔ مستطیلن چھِ جور طرف، بالکل مربع ہٕنٛدۍ پٲٹھی، مگر یِمن ہٕنٛدِ طرفک زیچھر ہیٚکہِ مُختٔلِف ٲسِتھ۔ ہیلو پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ، بہٕ چھُس اکھ مستطیل۔ بہٕ چھُس سیٚکہِ ہٕنٛدِ خلا سۭتۍ ٹھنڈ بناوان۔ ییٚتہِ چھِ أسۍ اوول پارکہِ منٛز۔ بیضوی چھِ گول مگر زیٖٹھ آسان۔ تِم چھِ ٹھوٗلن ہٕنٛدِ شکلہِ ہٕنٛدۍ آسان تہٕ چھِ أنٛدۍ پٔکۍ نَژُن پسنٛد کران۔ آے بچ، بہٕ چھُس اکھ ٹھوٗل۔ چلو گِنٛدُن تہٕ نِیو بال۔ دِل کٮ۪ن باغن منٛز چھُ خوش آمدید، محبتٕچ تہٕ خوشی ہٕنٛز جاے۔ دِل چھِ خاص شکلہٕ یِم محبت تہٕ مہربانی ہٕنٛز نمائندگی چھِ کران۔ ہیلو پیارے لوٗکھ، بہٕ چھُس اکھ دِل۔ میٲنِس باغس منٛز چھُ محبت أنٛدۍ پٔکۍ۔ تہٕ تۄہہِ نِش چھُ یہِ منی نوجوان ایڈونچر۔ أسۍ چھُ شکلن ہُنٛد جادوٗیی دُنیا تلاش کرنس منٛز زبردست وقت گُزرمُت۔ دایرٕ پٮ۪ٹھٕ مربع تام، مثلث پٮ۪ٹھٕ مستطیلن تام تہٕ بیضوی پٮ۪ٹھٕ دِلن تام۔ پرٛٮ۪تھ فارمیٹس چھِ وننہٕ خٲطرٕ اکھ منفرد دلیل۔ عباس، أسۍ گوٚو واریاہ مزٕ۔ آ سکینہ، تمے کِنۍ تھٲیِو پننہِ أچھ یلہٕ تہٕ تُہۍ وٕچھِو پننٮ۪ن تماشن منٛز، پننِس گرس منٛز تہٕ قۄدرتس منٛز تہٕ پننِس أنٛدۍ پٔکۍ نموٗنہٕ۔ وۄنۍ گٔژھِو پننہِ شکلہِ ہٕنٛدِس مُہِم جوٗیی پٮ۪ٹھ تہٕ کٔرِو دھماکہ۔ اوکے دوست، چھِ تۄہہِ وِزِ بیٚکہِ حصس منٛز اکھ نٔو دلیل ہیٚتھ مِلان۔